آداب ناظرین، خبرن ہُنٛد بُلٹن ہٮ۪تھ چھِ أسۍ حٲضِر۔ دٔسلاب کرو خاص خبرو سۭتۍ۔ پُلوامہِ کِس ٹِکیُن گامس منٛز فوجی چھۄکن تہٕ مِلٹنٹن درمیان جھڑپ، ترٛےٚ مِلٹنٹ مارٕ۔ مُلکس منٛز پبلک وائی فائی سروس آیتن تھاونہٕ کِس منصوبس مرکزی کابینہٕچ منظوٗری۔ ڈی ڈی سی چُناو کہِ پٲنٛژمہِ مرحلہٕ خٲطرٕ تیٲری مُکمل، 17 حلقن منٛز پگاہ ووٹنگ۔ مُلکس منٛز کرونا مریضن ہٕنٛز صحتیابی منٛز ہُرٮ۪ر، صحتیابی ہُنٛد شرح 94.66%۔ تہٕ جموں کشمیرس منٛز آز 369 نوٮ۪ن کرونا کیسن ہٕنٛز نشاندہی۔ خبرٕ تفصیٖل سان۔ پُلوامہِ کِس ٹِکیُن گامس منٛز چھِ أکِس جھڑپہِ دوران ترٛےٚ مِلٹنٹ مارٕ سپٕدمٕتۍ۔ اطلاع مُطٲبِق کوٚر فوجی چھۄکو تَمہِ وِزِ ٹِکیُن گامس گیرٕ، ییٚلہِ اتھ گامس منٛز مِلٹنٹ ژھیٚپِتھ آسنٕچ شیٚچھ وٲژ تہٕ تلٲشی کاروٲیی دوران چلایہِ مِلٹنٹو فوجی اہلکارن پٮ۪ٹھ گولہِ۔ دُطرفہٕ فائرنگ منٛز سپٕدۍ ترٛےٚ مِلٹنٹ مارٕ، ییٚلہِ زن اتھ واقعس منٛز اکھ عام شہری تہِ زخمی سپُد۔ جھڑپہِ منٛز مارنہٕ آمتٮ۪ن مِلٹنٹن ہٕنٛز پہچان چھِ ٲرۍ گام پُلوامہِ کِس مہراج الدین لون، ڈاڈسر ترال کِس عمر علی تہٕ سۄگن شوپین کِس عمر فاروق سٕنٛدۍ رٔنٛگۍ کرنہٕ آمٕژ۔ دپان یِم مِلٹنٹ ٲسۍ البدر تنظیٖم سۭتۍ وابستہٕ۔ اتھ دوران لوے مِلٹنٹو آز ورمُل کِس سنگھ پور گامس منٛز تعینات فوجی چھۄکہِ پٮ۪ٹھ اکھ گرنیڈ، یُس نشانہٕ ڈٔلِتھ سڑکہِ دٔنٛدِس پٮ۪ٹھ پھوٚٹ۔ اتھ واقعس منٛز سپٕدۍ ترٛےٚ شہری زخمی، یِم علاج باپتھ نزدیٖکی ہسپتالس منٛز دٲخل کرنہٕ آے۔ حملہٕ آور رٹنہٕ خٲطرٕ آو علاقس گیرٕ کرنہٕ۔ وزیر اعظم نریندر مودی سٕنٛدِس صدارتس منٛز منعقد مرکزی کابینہن چھِ مُلکس منٛز پبلک وائی فائی سروس شروع کرنٕچ ٹیلی کمیونیکیشن محکمٕچ تجویز منظور کٔرمٕژ۔ تجویزِ منٛز چھُ وننہٕ آمُت زِ public wi fi net work یِیہِ پبلک ڈاٹا آفس ایگریگیٹرز دٔسۍ قٲیِم کرنہٕ۔ یہِ منصوبہٕ عملہِ منٛز اننہٕ سۭتۍ لگہِ مُلکس منٛز براڈ بینڈ انٹرنیٹ سروسہِ مزید پوچھر۔ اتھ دوران چھِ مرکزی کابینہن کووڈ ریکوری فیزس دوران روزگارٕکۍ نٔوۍ موقعہٕ پٲدٕ کرنہٕ باپتھ آتم نربھر بھارت روزگار یوجنا تہِ منظوٗری دِژمٕژ۔ امہِ مقصدٕ باپتھ یِن موجودٕ ؤریَس دوران 15 ارب 84 کرور رۄپیہِ خرٕچ کرنہٕ، ییٚلہِ زن سکیٖم پوٗرٕ پٲٹھۍ اند واتناونہٕ باپتھ 2 خرب 28 ارب 10 کرور رۄپیہِ مخصوٗص تھاونہٕ آمژٕ چھےٚ۔ یہِ سکیٖم روزِ 2030 تام جٲری۔ جموں کشمیر کٮ۪ن مُختٔلِف ضلعن منٛز یِن پگاہ ڈی ڈی سی چُناون ہٕنٛدِس پٲنٛژمِس مرحلس تحت ووٹ ترٛاونہٕ۔ اتھ مرحلس منٛز ترٛاون 21 ضلعن ہٕنٛدٮ۪ن 17 حلقن منٛز ووٹر پنُن ووٹ۔ پگاہ یِن جوٚمہِ صوبہٕ کٮ۪ن 20 حلقن تہٕ کشمیر صوبہٕ کٮ۪ن 17 حلقن منٛز ووٹ ترٛاونہٕ۔ پٲنٛژمِس مرحلس منٛز سپدِ پگاہ ورمُلہِ، کۄلگامہِ، اننت ناگہٕ، پُلوامہِ، کۄپوارِ، بڈگامہِ، شُپینہٕ تہٕ گاندربل ضلعہٕ کٮ۪ن دۄن دۄن حلقن منٛز تہٕ بنڈپورِ کِس أکِس حلقس منٛز ووٹنگ۔ یِمن حلقن منٛز پگاہ ووٹ ترٛاونہٕ یِن، تِمن منٛز چھِ تمام انتظامن ٲخری شکل دِنہٕ یِوان تہٕ پولنگ عملہٕ چھُ ضروٗری سازو سامان ہٮ۪تھ پولنگ مرکزن کُن روانہٕ کرنہٕ آمُت۔ یِم تفصیٖل دِتۍ آز شامس سٹیٹ الیکشن کمشنر کے کے شرماہن أکِس پریس کانفرنسہِ دوران۔ تِمو ووٚن زِ پگاہ سپدن واجنہِ پولنگ خٲطرٕ چھِ مُکمل انتظام کرنہٕ آمُت۔ تِمو دِتۍ تمام ڈی ڈی سی حلقن منٛز چُنٲوی صورت حالس نسبت تفصیٖل۔ تِمو ووٚن زِ پگاہ یِن 58 خٲلی سرپنچ سیٹن تہٕ 218 پنچ سیٹن خٲطرٕ تہِ ووٹ ترٛاونہٕ۔ باقٕے خبرو برٛونٛہہ یہِ وقفہٕ۔ میرے ہم وطنو، السلام علیکم، آداب، ست سری اکال۔ جموں کشمیر پھر سے نکلے گا امن، ترقی اور خوشحالی کی راہ پہ۔ ڈی ڈی سی انتخابات میں بڑھ چڑھ کر حصہ لیں اور اپنی پارٹی کے امیدواروں کو کامیاب کریں۔ ہمارے چناوی نشان کرکٹ بیٹ کے بٹن کو دبا کے ووٹ دیں اور سپورٹ کریں اپنی پارٹی کو، تاکہ ہم سب مل کے بڑھیں امن، تعمیر و ترقی اور خوشحالی کی اور۔ آئیے پھر سے بنائیں جموں و کشمیر کو جنت بے نظیر۔ سچی سیاست، امن اور ترقی کی ضامن اپنی پارٹی۔ بڈگامہِ کِس رٹسُن حلقس منٛز چھِ ڈی ڈی سی چُناو خٲطرٕ شےٚ وۄمیدوار چُنٲوی مٲدانس منٛز۔ رٹسُن حلقس منٛز یِن سرپنچ تہٕ پنچ چٮ۪ن خٲلی سیٹن خٲطرٕ تہِ پگاہ ووٹ ترٛاونہٕ۔ یِمو سیٹو خٲطرٕ چھِ 57 وۄمیدوار چُناو لڑان۔ ضلعہٕ کِس پکھرپور بلاکس منٛز یِن پگاہ ووٹ ترٛاونہٕ۔ یِمن دۄشوٕنی حلقن منٛز چھِ 17,692 نفر ووٹ ترٛاونس اہل۔ گاندربل ضلعس منٛز دۄن ڈی ڈی سی چُناو حلقن ووکُر اے تہٕ ووکُر بی یَس منٛز یِن پگاہ ووٹ ترٛاونہٕ، ییٚمہِ خٲطرٕ 99 پولنگ مرکز قٲیِم کرنہٕ آمٕتۍ چھِ۔ یِمو ڈی ڈی سی چُناو حلقو باپتھ چھِ 21 وۄمیدوار، سرپنچ سیٹو باپتھ ٲٹھ وۄمیدوار تہٕ پنچ سیٹو باپتھ 61 وۄمیدوار چُنٲوی مٲدانس منٛز۔ ضلع پنچایت الیکشن افسرن چھِ لوٗکن چُناون منٛز حصہٕ نِنٕچ اپیل کٔرمٕژ۔ اننت ناگ ضلع کیو دۄیو ڈی ڈی سی حلقو وِسوٗ تہٕ دٔچھنی پورہ باپتھ چھِ 345 پولنگ پارٹی روانہٕ کرنہٕ آمژٕ۔ اتھ دوران ہیٚژ اننت ناگٕکۍ ضلع پنچایت چُناو افسرن پولنگ مرکزن پٮ۪ٹھ چُناو عملہِ باپتھ رہٲیشی تہٕ دوٚیمٮ۪ن سہوٗلژن سام۔ تِمو ہیوٚت جسمٲنی طور خاص نفرن ہٕنٛدِ باپتھ تہِ ووٹنگ متعلق انتظامن جٲیزٕ۔ کۄلگٲمۍ ضلعس منٛز پگاہ دۄن ڈی ڈی سی چُناو حلقن دِوسر اے تہٕ دِوسر بی یَس منٛز سپدن والٮ۪ن چُناون منٛز تراون 34,306 ووٹر پنُن ووٹ۔ یِمن حلقن منٛز چھِ کُل 83 وۄمیدوار چُنٲوی مٲدانس منٛز، ییٚلہِ زن سرپنچ سیٹو باپتھ ستھ تہٕ پنچ سیٹو باپتھ 55 وۄمیدوار چُناو لڑان چھِ۔ کۄپوٲرۍ ضلعہٕ کٮ۪ن دۄن ڈی ڈی سی چُناو حلقن قادر آباد تہٕ راجوارہ آو آز پگاہ سپدن والٮ۪ن چُناون ہُنٛد چُنٲوی مواد پولنگ سٹافس منٛز تقسیٖم کرنہٕ۔ اتھ دوران سپٕز آز زونل سیکٹورل مجسٹریٹن تہٕ سیکٹورل پولیس افسرن ہٕنٛز اکھ میٹنگ، یتھ منٛز مجسٹریٹن پانہٕ ؤنۍ تال میل تھاونس پٮ۪ٹھ زور دِنہٕ آو۔ پردیش کانگریس کمیٹی چھُ پارٹی صدرس نِش سیکورٹی گٲڑۍ واپس نِنس پٮ۪ٹھ تشویش بوومُت تہٕ چھُن ووٚنمُت زِ چُناون دوران سرکار کٮ۪ن غٲر جٲنِبدار روزنہٕ تہٕ شفافیت ورتاونہٕ کٮ۪ن دعوہن چھُ پھوکھ درٛامُت۔ پارٹی ہٕنٛدۍ ترجمان رویندر شرماہن چھُ چُناو کمیشنس اتھ سلسلس منٛز کاروٲیی کرنُک تہٕ پنٕنۍ اختیار استعمال کرنُک درخواست کوٚرمُت۔ تِمو چھُ لیفٹیننٹ گورنرس تہِ چُناون دوران سیکورٹی نسبت مداخلت کرنُک استدعا کوٚرمُت۔ لیفٹیننٹ گورنر سٕنٛدۍ مشیر فاروق خانن چھُ محنت تہٕ روزگار محکمہٕ ذٔریعہٕ وصوٗل کرنہٕ یِنہٕ والہِ سیس ٹیکسٕچ عمل مزید کارگر بناونہٕ خٲطرٕ اکھ لائحہ عمل پانناونس پٮ۪ٹھ زور دیُتمُت۔ افسرن ہٕنٛزِ أکِس میٹنگ منٛز ووٚن تِمو زِ یہِ رقم چھُ غریب کامگارن ہٕنٛزِ پاپرجٲیی پٮ۪ٹھ خرٕچ کرنہٕ یِوان۔ تِمو چھُ محکمٕچ کارکردگی بہتر بناونہٕ خٲطرٕ جدید ٹیکنالوجی ورتاونس پٮ۪ٹھ زور دیُتمُت۔ صحتٕکۍ فنانشل کمشنر اٹل ڈلوہن ہیٚژ میڈیکل کالج اننت ناگ مختلف شعبن منٛز جٲری تعمیٖرٲتی کامہِ سام۔ تِمو ووٚن زِ پروجیکٹس پٮ۪ٹھ خرٕچ سپدن وول 1 ارب 39 کرور رۄپین ہُنٛد رقم چھُ گۄڈَے واگُزار کرنہٕ آمُت۔ تِمو تُل پتہٕ جنگلات منڈی ہسپتالس منٛز مالیکیولر بایولوجی لیبارٹری دس۔ تِمن ٲسۍ ضلعٕکۍ ڈپٹی کمشنر تہٕ میڈیکل کالجٕکۍ پرنسپل تہِ سۭتۍ۔ PHD Chamber of Industry and Commerce کشمیرُک اکھ وفد سمُکھ انڈسٹریز کِس کمشنر سیکرٹریس تہٕ کوٚرُکھ تِمن انڈسٹریل سیکٹرس پوچھر دِنس سۭتۍ رٔلِتھ مسلن پٮ۪ٹھ تبادلہٕ خیال۔ وفدن تھٲوۍ کینٛہہ مسلہٕ تہٕ مطالبہٕ تِمن برونٛہہ کنہِ، یِمن منٛز نوِ انڈسٹریل پالیسی ہُنٛد اعلان تہٕ سِڈکو بجایہِ بینکو پٮ۪ٹھ لون حٲصِل کرُن شٲمِل چھُ۔ وفدن بٲو ایجوکیشن سیکٹرس منٛز سرمایہ کٲری کرنٕچ خٲہِش تہِ۔ تِمو ووٚن زِ نوِ انڈسٹریل پالیسی سۭتۍ سپدن مسلہٕ حل۔ پٔتمٮ۪ن 24 گھنٹن دوران 36,635 کورونا وائرس بٮ۪مار صحت یاب سپدنہٕ پتہٕ چھُ مُلکس منٛز کورونا مریض صحت یاب سپدنُک شرح 94.66 فیصد تام ووتمُت۔ صحت وزارت سٕنٛدِ مُطٲبِق چھِ اتھ وقتس دوران مُلکس منٛز 32,060 نٔوۍ معاملہٕ درج کرنہٕ آمٕتۍ، ییٚمہِ پتہٕ کورونا لاگدار نفرن ہُنٛد تعداد 97,35,850 ووتمُت چھُ۔ اتھ دوران چھِ 402 نفر از جان تہِ سپٕدمٕتۍ۔ یِتھ کٔنۍ چھُ مُلکس منٛز وُنیُس تام کورونا وائرس سۭتۍ مرن والٮ۪ن ہُنٛد تعداد 1,41,360 تام ووتمُت۔ وٕنکیٚس چھِ مُلکس منٛز 3,78,909 معاملہٕ سرگرم۔ جموں کشمیرس منٛز چھِ پٔتمٮ۪ن 24 گھنٹن دوران کورونا وائرسٕکۍ 369 نٔوۍ معاملہٕ درج سپٕدمٕتۍ، ییٚلہِ زن مزید 342 نفر صحت یاب سپٕدمٕتۍ چھِ۔ یِم نٔوۍ معاملہٕ از برونٛہہ کُن آمٕتۍ چھِ، تِمن منٛز چھِ 179 کٔشیٖرِ ہٕنٛدۍ تہٕ 190 جوٚمۍ ڈویژنس سۭتۍ تعلق تھاوان۔ یِتھ کٔنۍ چھُ جموں کشمیرس منٛز کُلہُم پٲٹھۍ یِتھٮ۪ن معاملن ہُنٛد تعداد 1,07,624 سپُدمُت۔ اتھ دوران چھِ أتھۍ وقتس منٛز کورونا وائرس سۭتۍ مزید شےٚ نفر فوت سپٕدمٕتۍ، ییٚمہِ پتہٕ امہِ وائرس سۭتۍ مرن والٮ۪ن ہُنٛد تعداد 1767 تام ووتمُت چھُ۔ نوٮ۪ن زرعی قونوٗنن خلاف احتجاج کران کُملیو چھِ یِمن قونوٗنن منٛز ترمیم کرنٕچ مرکزی سرکارٕچ پیشکش رد کٔرمٕژ۔ کُملٮ۪ن ہٕنٛزن 13 یونینن ہٕنٛدِ ناوٕ أکِس تحریرس منٛز چھُ مرکزی سرکارن ووٚنمُت زِ سرکار چھُ کُملٮ۪ن ہٕنٛدۍ خدشہٕ دوٗر کرنہٕ تہٕ یِمن قونوٗنن منٛز ترمیم کرنہٕ باپتھ تیار۔ اتھ دوران کوٚر از کینٛژو مُخٲلِف دھرِکیو لیڈرو صدر جمہوریہ رام ناتھ کووِندس سۭتۍ مُلاقات کٔرِتھ تِمن حالٕے منظوٗر کرنہٕ آمٕتۍ زرعی قونوٗن منسوخ کرنُک مُطالبہٕ۔ نیشنل کانفرنسٕکۍ صدر فاروق عبداللہن چھُ انسٲنی حقوٗقن ہٕنٛدِ عالمی دۄہ کِس موقعس پٮ۪ٹھ أکِس بیانس منٛز ووٚنمُت زِ پرُس 5 اگست مرکز کہِ یکطرفہٕ تہٕ غٲر جمہوری تہٕ غٲر آئینی فٲصلو سۭتۍ آیہِ جموں کشمیرس منٛز انسٲنی حقوٗقن ہٕنٛز نٔو داستان شروٗع کرنہٕ۔ بقولِ تِہنٛدِ کالہٕ پگاہ لُکن سۭتۍ زیادتی کرنٕچ ذِکِر کران ووٚن تِمو زِ حد چھُ یہِ زِ PDP صدر محبوبہ مفتی ہٕنٛزن سرگرمیَن پٮ۪ٹھ تہِ چھِ ٹھاکھ لاگنہٕ یِوان تہٕ سۄ چھِ اَکہِ نتہٕ بیٚکہِ ہیٚتہٕ گرس منٛز نظر بنٛد تھاونہٕ یِوان۔ پگاہ چھُ انسٲنی حقوٗقن ہُنٛد عالمی دۄہ مناونہٕ یِوان۔ موبایل ٹیکنالوجی تہٕ انٹرنیٹ خدمتو سۭتۍ چھُ آن لاین بازرس کٲفی فروغ میوٗلمُت تہٕ یتھ زمانس منٛز چھِ اکثر لُکھ آن لاین شاپنگ کرنس گۄڈن وٲرۍ دِوان۔ یہِ رُجحان وٕچھِتھ لٲگۍ پِنٛزُر شُپینٕکۍ أکۍ تعلیٖم یافتہٕ نوجوان عدنان علی خانن آن لاین ژوٗنٛٹھۍ کٕنٕنۍ۔ عدنان علی سُنٛد ونُن چھُ زِ ڈیجیٹل ایپ مارکیٹنگ متعارف کرنہٕ پتہٕ چھِ تِمن درُس دُنیا پٮ۪ٹھ آرڈر یِنۍ شروٗع گٔمٕتۍ۔ ہمارا پین انڈیا بھی جا رہا ہے۔ ابھی انفراسٹرکچر کی بہت کمی ہے، اس کو بڑا اچھا فیڈ بیک دے رہے ہیں، بڑا اچھا ان کو لگ رہا ہے۔ ایون ہمارے جو اسٹیٹ میں ہے، سری نگر میں، جموں میں بھی لوگ اس کو پسند کر رہے ہیں، بڑا اچھا رسپانس آ رہا ہے اور لوگوں کو ایسی کوالٹی آج تک نہیں ملی ہے جو ان کا فیڈ بیک تھا۔ اپروکسیمیٹلی ہمارا جو اوور آل جو میرا اپنا پروڈکشن ہے، 3000، 5000 پیٹی تقریباً ہمارا ہے۔ تو اس میں ہم نے یہی کیا کہ انوویشن کیا کہ اس کو ہم چھ پیک، چار pack, three pack, single pack apple میں ہم اس کو پیک کریں اور لوگوں تک پہنچائیں۔ اس کا پیکنگ جو ہے، بڑا اٹریکٹیو پیکنگ ہے کہ کوئی بھی بندہ 1 کلو لے سکتا ہے، اور ہم نے پرائسنگ بھی اس کی ایسی اٹریکٹیو رکھی ہے کہ لوگ اس کو پے کر رہے ہیں، کوئی ان کو اتنا فرق نہیں آ رہا ہے اور کوالٹی ان کو مل رہا ہے۔ سپورٹس کونسل طرفہٕ جٲری پریمیم لیگہِ تحت آیہِ سنتھیٹک فٹ بال سٹیڈیم سرینگرٕ زٕ میچ گِنٛدنہٕ۔ گۄڈٕنیُک مُقابلہٕ سپُد JKPDC تہٕ لون سٹار FC یَس درمیان، یَتھ منٛز JKPDC یَن 0 مُقابلہٕ 3 گول کٔرِتھ مُخٲلِف ٹیٖم ہارنوو۔ دوٚیمِس میچَس منٛز سپُد JK bank تہٕ فوڈ اینڈ سپلائز ٹیٖمَن درمیان مُقابلہٕ۔ موسمیات محکمہٕ کہِ اطلاع مُطٲبِق چھُ پگاہ شام تام وادی منٛز سوٚت سوٚت روٗد یا شیٖن پینُک اِمکان۔ سرینگرٕ اوس از دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 7.6 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 2.2 ڈگری سیلسیس۔ جوٚمہِ اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 24.1 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 13.6 ڈگری سیلسیس۔ مظفر آباد اوس از دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 10.6 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 5.5 ڈگری سیلسیس۔ گلگت آو از دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 11 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 4 ڈگری سیلسیس ریکارڈ کرنہٕ۔ أتھۍ سۭتۍ واتناوو یہِ خبرنامہٕ اند۔ مزید خبرن ہٕنٛز تفصیٖل زاننہٕ باپتھ ہیٚکِو تُہۍ سون ٹویٹر ہینڈل تہٕ face book page log in کٔرِتھ۔ امہِ علاوٕ چھِ یِم خبرٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ دٔستیاب۔ فی الحال ٲسِن اجازت۔ خدا حافظ۔